مےٚ چھُ کران مُلٲزِم فرے اَتیتھ والُن کاو تارِ پٮ۪ٹھ بۄن، بہٕ زن لَگی یَس اَتھ پاورَس. یُس بہٕ اٮ۪کزن صٲبَس گُزٲرِش کران، کانٛہہ مُلٲزِم چھی ژےٚ ہوکھ لِترس منٛز تھٲیمٕتۍ؟ کیازِ نذیٖر احمد چھُ اَسہِ ییٚتہِ بیٖرو سایڈس چھُ، تِم وٲتۍ نہ حظ اَسہِ کِہینۍ یور، کیازِ سُے چھُ وٕنکیٚنس زیادٕ میٹر کران. وَنان چھُ سُہ چھُ کِلفہٕ تہِ بَناوان، بَجہِ بَجہِ کِلفہٕ، مگر پَنٕنہِ خٲطرٕ ووٹن ہِنٛدِ خٲطرٕ ہوکھ لِتر وٲتھ، ہوکھ لِتر ووت نہٕ سُہ کِہینۍ. تٔمِس چھُس بہٕ وَنان یہِ پاورَس کیٛاہ، دوٚپُن فالٹ. مےٚ دوٚپ ہے فالٹس دِیِو حظ نظر. یہِ چھُ وَنان وٕنۍ چھےٚ سۄ ایپ نیرنے، یۄس ایپ مےٚ پَتہ دی فالٹ کَتہِ چھُ. 40,000 50,000 چھُ سُہ نِوان تَنخواہ. مگر أمِس اٮ۪کزام صٲبَس چھُس بہٕ کران گُزٲرِش، مےٚ وَن حظ یہِ کۄس ایپ چھےٚ. أمۍ چٲنۍ مُلٲزمَن اگر مےٚ ووٚن ایپ چھےٚ، ایپہِ سۭتۍ وٕچھ بہٕ فالٹ، یہِ کۄس ایپ چھےٚ. تَمہِ کیٛازِ مودی سرکار چھےٚ وٕنکٮ۪ن وَنان ییٚتٮ۪تھ ییٚتٮ۪تھ پرٛابلِم گژھِ سۄ کَرو أسۍ حل، مگر سون حظ چھُنہٕ بوزان کٕہٕنۍ. اَسہِ چھُ نزدیٖک ییٚتٮ۪تھ فِلٹریشَن اَکھ، یَتھ سرینگرَس چھُ آب گژھان، مگر اَسہِ گامَن دِتُکھ نہٕ کِہیٖنۍ، خاص کر ہوکھ لِتُر یَتھ مان تہٕ اوٚڑ کِلوٗمیٖٹر تہِ چھَنہٕ فرق کِہیٖنۍ. آز ہم بات کریں گے بیکوٲڈ وِلیج کی. آج سے کُچھ سال قبل بیکوٲڈ وِلیج کا درجہ کِس طرح سے ہوتا تھا، یعنی کہِ ہر أکۍ سہوٗلیت ان میں میسر ہوتی تھی. بات کریں گے ہوکھ لِتری بیٖروا کی، جو بیکوٲڈ زُمرے میں ابھی بھی آتا ہے، مگر اس گاؤں کے لوگوں کے کہنے کے مطابق یہ گاؤں جو ہے آج تک بنیادی سہوٗلیت سے محروٗم رکھا گیا ہے. بات کریں گے ہم پی ایچ ای کی، یعنی کہ پی ایچ ای کی خستہ پائپ لائن وہاں پہ لگائی گئی ہے. لوگوں کا کہنا ہے کہ ہمیں گندا پانی اب استعمال کرنا پڑتا ہے اب پینے کے لیے، جس سے ہمارے بچوں کو، ہمارے بزرگوں کو بیمار ہونے کا خطرہ رہتا ہے. دوسری طرف ہم بات کریں گے پی ڈی ڈی ڈپارٹمنٹ کی، تو پی ڈی ڈپارٹمنٹ کی ویژولس میں آپ کو الگ سے دکھاؤں گا. آپ ویژولس میں دیکھیے کہ کس طرح سے یہاں پہ الیکٹرک پولس پہ لائن جو ہے وہ لگائی گئی ہے. لائن وہ لگائی گئی ہے جو ہم کریٹس میں یوز کرتے ہیں، بنڈس میں یوز کرتے ہیں، وہی تار اس میں لگائی گئی ہے. تو کہیں نہ کہیں یہ پی ڈی ڈی ڈپارٹمنٹ کی نااہلی کہیں گے ہم، یا ان کی خود غرضی کہیں گے ہم، ساتھ ہی ساتھ اس کنٹریکٹر کی جس نے یہ لائن یہاں پہ لگائی ہے. لوگوں کے الزامات ہیں کہ ہمیں یہاں پہ بہت زیادہ خطرہ رہتا ہے اس لائن کی وجہ سے. یہ لائن جو ہے سیب کے باغات کے اوپر سے جاتی ہے، مین روڈ کے اوپر سے جاتی ہے، جس سے ہمارے بچوں کو بہت زیادہ خطرہ رہتا ہے. تقریباً 300 میٹر یہ وائر لگائی گئی ہے، اور آج سے پہلے پی ڈی ڈپارٹمنٹ نے اس میں کوئی غور نہیں کیا. بلس کی اگر ہم بات کریں تو 920 روپیہ ہمیں پر ماہانہ ہر ماہ بلس ہمیں دینے پڑتے ہیں، مگر اسی زمن میں اگر ہم بجلی کی بات کریں تو بجلی نہ ہونے کے برابر ہوتی ہیں. ساتھ ہی ساتھ میں ایجوکیشن ڈپارٹمنٹ کی بات کروں، ان لوگوں کا کہنا ہے کہ ہمارا اسکول جو یہاں پہ ہے 1995 میں یہ پرائمری اسکول تھا، اور اس کے بعد اس کو اپ گریڈ کیا گیا ہے مڈل اسکول میں، آج تک اسی حالت میں رکھا گیا ہے. ہمیں یہاں پہ ہائی اسکول کی ضرورت تھی، مگر زڈیو بیروا جو ہے تس سے مس نہیں ہو رہے ہیں. لوگوں کی گریوینس سنتے ہیں اور دیکھتے ہیں ان کا کیا کہنا ہے. اَسہِ چھِ ہوکھ لِترِ پٮ۪ٹھ روزان، ڈِسٹرک بَڈگامہ، تحصیٖلا بیٖرو. اَسہِ چھےٚ بٔڑ بارٕ اَکھ پرٛابلِم، اَسہِ چھُ کَرَپشَن بَسان یَپٲرۍ. اَسہِ چھُ گام چوٗلَس 300 پٮ۪ٹھ 250 تام، اَتھ چھُ اَسہِ پَکان شریٖف نالاب. کیٛازِ یَتھ دورانَس منٛز اَسہِ وٲتۍ 3 ؤری 4 ؤری 5 ؤری کَران گُزٲرِش گورمٮ۪نٛٹَس تہِ، مہربٲنی کٔرِتھ کٔرِو حظ یہِ اَسہِ حالو، کیٛازِ اَسہِ حظ چھےٚ پرٛابلِم. پَتھ کُن تہِ آو ٹیٖم، لوٚبُکھ ییٚتہِ پَتہٕ بٮ۪مٲرۍ حظ یَتھ آبَس، تہٕ حالو گوٚو نہٕ وٕنیُک تام کینٛہہ، گٔے یہِ بٔڑ بارٕ پرٛابلِم. اَسہِ چھُ نزدیٖک ییٚتہِ فِلٹریشَن اَکھ، یَتھ سرینگرَس چھُ آب گژھان، مگر اَسہِ گامَن دِتُکھ نہٕ کِہیٖنۍ، خاص کر ہوکھ لِتُر یَتھ مان تہٕ اوٚڑ کِلوٗمیٖٹر تہِ چھَنہٕ فرق تیٖژ. اَسہِ گوٚژھ اَمہِ فِلٹریشنُک آب کھَسُن. دوٚیِم چیٖز چھُ اَسہِ یَپٲرۍ ژَکہٕ پوٗر روڈ اَکھ، سُہ چھُ اَکھ چین چھےٚ سۄ کُل، تَتھ تہِ ووت اَسہِ گورمٮ۪نٛٹَس اپیٖل کَران بار بار مہربٲنی کٔرِتھ یہِ کٔرِو حظ اَسہِ مَسلہٕ حل، مگر مَسلہٕ چھِنہٕ اَسہِ حل گژھان. بہٕ چھُس گُزٲرِش کَران یہِ سٲنۍ کَتھ گٔژھ واتٕنۍ ڈی سی صٲبَس نِش، بَڑٮ۪ن بَڑٮ۪ن اَفسَرَن نِش گٔژھ یہِ واتٕنۍ، کیٛازِ اَسہِ گٔژھ یہِ مَسلہٕ حل کَرٕنۍ. کیٛازِ مودی سرکار چھےٚ وٕنکٮ۪ن وَنان ییٚتٮ۪تھ ییٚتٮ۪تھ پرٛابلِم گژھِ سۄ کَرو أسۍ حل، مگر سون حظ چھُنہٕ بوزان کٕہٕنۍ. کیٛازِ نذیٖر احمد چھُ اَسہِ ییٚتہِ بیٖرو سایڈَس چھُ، تِم وٲتۍ نہ حظ اَسہِ کِہیٖنۍ یور، کیٛازِ سُے چھُ وٕنکٮ۪نَس زیادٕ میٹر کَران. وَنان چھُ سُہ چھُ کِلفہٕ تہِ بَناوان، بَجہِ بَجہِ کِلفہٕ، مگر پَنٕنہِ خٲطرٕ، ووٹَن ہِنٛدِ خٲطرٕ ہوکھ لِتُر وٲتھ، ہوکھ لِتُر ووت نہٕ سُہ کِہیٖنۍ. کیٛازِ نذیٖر احمدَس تہِ کٔر اَسہِ واریاہ لَٹہِ گُزٲرِش، مہربٲنی کٔرِتھ وٲتِو حظ، کیٛازِ خۄداے سُنٛد گژھِ وَنُن پوٚز، کھوژُن گژھِ أکِس وعدہ اللہ شریٖکَس. تٔمۍ نہ حظ بوٗز نہٕ سٲنۍ آواز زٕہٕنۍ. ییٚکیٛاہ ییٚلہِ پَگاہ ووٹِنٛگ واتہِ، اَمہِ وِزِ آسہِ کھڑا، بہٕ حظ دِمہٕ ہوکھ لِترَس یہِ، بہٕ حظ دِمہٕ ہوکھ لِترَس ہُہ، مگر دِنہٕ خٲطرٕ نہ حظ چھُنہٕ تَیار کِہیٖنۍ. تٔمِس نذیٖر احمدَس چھُس بہٕ اَکھ اپیٖل کَران، اگر تٔمِس 2 ؤری 3 ؤری 4 ؤری گٔے بَنیمتِس، یَتھ ہوکھ لِترَس منٛز دِژا تٔمۍ نظر، اَکھ چین چھِ اَسہِ ییٚتَنَس فِلٹریشَن، اَمہِ فِلٹریشنُک آب دِمہٕ بہٕ یَتھ ہوکھ لِترَس، اَکھ چین چھِ ژَکہٕ پوٗر اَسہِ سَڑک، یہِ سَڑک دِمہٕ بہٕ یِمَن کٔلیر کٔرِتھ. تٔمۍ نہ حظ کوٚر نہٕ سانٮ۪ن کَتھَن غور کینٛہہ. اَکھ پول 8 پٮ۪ٹھ 10 پولَن تام چھِ لگ بگ، آسہِ اَسہِ وٕنیُک تام ووٚنمُت 5 لَٹہِ اٮ۪کزَن صوبَس تہِ، اے ڈَبٕل اے ایس تہِ،
یوس یت جے اوس جے دار اوس تمس اس ونا جے دار چھ کنیر سائیڈ روزان یمن ووت اس ہر سات ونا یت کری واس تار چینج یت کری واس تار چینج کیاز معمولی رودن لاو چھ پیوان اس چھ ون فالٹ اس گو یو مسلہ اخ یمن بہ تہ گڈ یہ کتھ ترا بہ اتی بہ ون تہ مسلہ اخ گڈنچے عید چھ اس نوان ساڈ پہ پاور ساڈ پہ یل پاور چھ نوان بہ چھس کران ملازمس فون بہ چھ دپان پاورس کیا گو یہ چھ دپان پاورس ہسا یہ ہسا چھ شٹ ڈاؤن ونکن ہسا چھ زیرو لوڈ چلو گو زیرو لوڈ اکہ بجہ دِسک بی ٹرائی ڈائی بجہ دِسک بی ٹرائی مگر پاور نہ چھ دران امس چھس بہ ون پاورس کیا دپن فالٹ مے دس فالٹس دیو حس نظر یہ چھ ونان ونچہ سو ایپ نیرنے یس ایپ مے پتہ دی فالٹ کتہ چھ ژتجی ساس پنژہ ساس چھ سہ نوان تنخواہ مگر امس ایگزام صوبس چھس بہ کران گزارش مے ون حس یہ کس ایپ چھ ام چان ملازمن اگر مے ون ایپ چھ ایپ سیت وچ بہ فالٹ یہ کس ایپ چھ تمہ پتہ کر اس پنژہ لٹہ من گزارش مہربانی یتھ اس اوتر تار پی کاو لوگ اس سو تار پی اس شولن کھالن پانہ تاکہ بی کا ساس یہ نہ کیا گام لان کیا مے چھ کران ملازم فورے اتت والن کاو تار پیٹھن پون بہ زن لگی اس ات پاورس اس بہ ایگزام صوبس گزارش کران کم ملازم چھ ژے ہوک لیترس من تھمت یمے ملازم چھ یہ اچھ اس 900 روپی فیس ام چھ کریٹ تار اس تھمس پولن پیٹھ کھل کھل کن جائے وچ تھی صوبہ ونکن پکنان یت سی کن جائے چھ تھی شستر کراسا وچان شستر پولس ات یل نظر چھ گسان کنوہ شیت دو شیت یا کنوہ شیت تری شیت یا کنوہ شیت نمت ات نیرا ہچو ہچو کراس اگر مودی سرکار چھ ونان گھر گھر پی لائٹ زال بہ فی کن گھرس من گھس لائٹ دزن مگر کت چھس یہ چھس بہ ڈی سی صوبس گزارش کران کیاز مے چھ ڈی سی صوبس تہ ات پیٹھ لچھمس اوترا اخ چیٹھ لچھمس مے دس اس چھ پاورس گسان ژور یہ حس ونان فالٹ اس یل شور تلان پانچے منٹ پاور یہ فالٹ کپر حس نیران مگر یہ حس ونان یہ گرڈ پیٹھ گسان مگر چھ اس ملازمن کران اپیل اس آمت جے ای صوب رات نو کیاز تمس ہیک نہ بہ تیز غلطی کھلت کیاز اس پرون جے ای اس وریس اس شین ریتن اس سہ کت اس شنگت اگر تم امس تار آسے کلیر تھمس اگر امس ونکن اخ کلو میٹر آسے زو کلو میٹر امس ہمو کرت مگر اس تہ جے ای آو اس نسا آئی نہ تار یمن پولن تراؤن صرف فیسس وچ اکوہ یم وائے تہ بل چھ واتان اگر ہسا پوسٹ پت یم بل گسان یم چھن چلان کہین مے ونتو اگر بیرو تہ چھ یت سے تاتھ چھ ساڑے ژور ہتھ اس چھ 900 روپیہ یہ کس طوفان چھ نہ تار تہ حس چھ پان تہ وچھان یت یہ کیا چھس بہ ہاوان یہ تار چھ قابل یہ تار چھس گبی اس چھ عرفان صوب یت یہ اس تم سن مہربانی تم سن مہربانی یم یت گامس پول ترائی کیاز ونیک تام ات کم تہ منسٹر بنے سنس گامس آن کرنا کہین یہ کیا سڑکہ مے دم امی عرفان صوبن یہ اس رب سن مہربانی نہ تمہ آئی تاکہ اگر نا تہد دست تہ گھس اس ہیکو ات پہ ڈی سی یس تیل جلسہ گھت کیاز مہربانی کرت اس غریب عمام اگر اس رات زنانن ہند سون کن بزرگ سان ونے غریبن کن زنانن ہند سون تو مگر فیس نیون برت ونکن چھ سہ پاوری وچان ونکن چھ سہ پاور ہیکان وچت کی مگر یہ گورمنٹ سے شنگت ایگزام صوبس چھس بہ گزارش کران امہ برو کور مے ایگزام صوبس فون مے دس اس چھ پاورس پرابلم یہ مے دپان ثن اے ڈبل اے یس بہ چھس نہ امہ خاطر کہین اہن حظ تیل کم چھ اہند خاطر اگر اس ایگزام صوب بوڑ ملازم چھ یل ام انکار کو لکٹس کیا ونو اس باقی وسلام اصل اس سٹھا مشہور تہند یت بیک ورڈ گامس من واتو تہ تہ ووت سٹھا تکلیف سان دست اس حظ چھ واریاہ مطالبات یت مگر مے باسان گورمنٹ چھ کانہہ توجہ دوان اس اس حظ چھ سکول یت کنوہ شیتھ تروہس من پرائمری سکول یمیک بہ گوڈنیک کینڈیڈیٹ چھس مے چھ گوڈنیتھ جوائن کورمت کنوہ شیتھ تروہس من تتہ مگر سہ سکول حظ اس راتھ تانیت ہینگنگس من یل زن سٹیٹ پروجیکٹ ڈائریکٹرن اخ آرڈر کوڑ زاس پانچس من کہ اکھ ہتھ نو سکول کرو سا تہ اپ گریڈ مگر آن پریورٹی بیسز کرو سا تہ ہینگنگ سکول گوڑ اپ گریڈ یت زن زہ بچہ گھن ایڈجسٹ مگر سہ سون سکول حظ آو اگنور کرنے تم ساری ہینگنگ سکول یم تہ ڈسٹرکس من اس تم ترائک پسہ پشت تو باقی اخ ہتھ نو سکول نیک اپ گریڈ کرت لہٰذا چھ اس گورمنٹس ایجوکیشن ڈپارٹمنٹس ڈائریکٹر ایجوکیشنس گورنر صاحبس گزارش کران کہ مہربانی تو مہربانی کرت گھس ات سکول درج یون دن یہ گھس ہائی سکول یون بنانا نمبر اکھ نمبر زہ حظ اس سڑک چھ سڑکہ ہن حالت اس سکوٹ ہوکلیتر یہ اخ چین ات من ات وات برابر دہ وری تر ٹھیکہ دار بدلے ات تریو ٹھیکہ دارو نی ات پوسہ کڑت مگر سڑک چھ روڈ وردی کہین نہ گاڑی پکان نہ کہین پکان
اسہِ حظ چھِ زبردست پرابلِم گژھان. البتہٕ چھُ سون کہِ یُس اسہِ ڈی ڈی سی چیرمین نذیٖر احمد خان صٲب چھُ تٔمۍ دِژ اسہِ واریاہ ایشورینس کہِ بہٕ ہسا کرن یہِ سڑک تہِ. وٕنکیٚنس یُس تہِ کانٛہہ لِنک روڈ چھُ یا کانٛہہ تہِ سڑک چھےٚ تٔمِس چھِ سڑکہٕ تُلان، مگر یہِ سون سڑک حظ چھِ آیہِ اِگنور کرنہٕ، یہِ حظ آیہِ أتی تراونہٕ.